السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ دۄن اَپڈیٹَن مُتعلِق کَتھ۔ گۄڈٕنٮ۪تھ کَرو أسۍ أمِس بَچَس مُتعلِق کَتھ، یُس زَن تُہۍ سِکریٖنَس پٮ۪ٹھ وٕچھان چھُون۔ دوستو، أمِس چھُ ناو مُستقیٖم جاوید، یہِ اوس روزان NIT پور سرینگرَس منٛز۔ یہِ گوٚو آز یہِ دُنیا ترٛٲوِتھ۔ اللہ تعالیٰ کٔرِنَس مغفرت۔ تۄہہِ خٲطرٕ تہِ چھِ دُعا درخواست یِوان کرنہٕ، أمِس خٲطرٕ مٔنٛگزیو مغفرتُک دُعا۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ بیٚیِس أکِس اَپڈیٹَس مُتعلِق کَتھ۔ گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برٛونٛٹھ کُن کَتھ۔ میانہِ مُسلمان بایو، مےٚ کٔرۍ تو مدد، مےٚ حظ نٔٹۍ سٕنٛدِ واسطہٕ۔ مےٚ چھِ یہِ خاندان بٮ۪مار، یہِ اوس توتہِ پَکناوان پَننُے عیال۔ مےٚ چھِ یہِ بٮ۪مار، مےٚ گٔے أمِس 9 رٮ۪تھ أنٛدرٕ کَنۍ۔ مےٚ حظ نبی سٕنٛدِ واسطہٕ کٔرۍ تو مےٚ مدد۔ مےٚ چھِنہٕ کِہیٖنۍ، لۄکٕٹۍ لۄکٕٹۍ بَچہِ، بہٕ کیٛاہ کَرٕ؟ رسوٗلِ خۄدا سٕنٛدِ واسطہٕ کٔرۍ تو مےٚ مدد۔ مےٚ حظ نبی سٕنٛدِ واسطہٕ کٔرۍ تو مےٚ مدد، بہٕ کیٛاہ کَرٕ؟ دوستو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یہِ لیڈیٖز وَنان؟ یہِ چھِ وَنان، "مےٚ کٔرِو مدد، کٔرۍزیو سُہ اللہ تعالیٰ سٕنٛدِ خٲطرٕ مدد۔ آز چھِ أکِس رۄپیَس 70 رۄپیَن ہُنٛد ثواب۔" دوستو، أمۍ سُنٛد اٮ۪کاوُنٛٹ نمبر تہٕ أمۍ سُنٛد فون نمبر چھُ سِکریٖنَس پٮ۪ٹھ دِتھ۔ دوستو، وٕنہِ اگر نہٕ تُہۍ أمِس مدد ہیٚکِو کٔرِتھ کِہیٖنۍ، کم از کم یہِ ویٖڈیو کٔرۍزیو شِیر، تاکہِ تُہنٛدِ شِیر سۭتۍ ما واتہِ بیٚکِس نِش، سُہ ہیٚکہِ أمِس مدد کٔرِتھ۔